السلام علیکم، hope you are doing very well. آز چھِ أسۍ بیٚیہِ اَکہِ لَٹہِ river sales old bus stand پُلواماہَس نِش آمٕتۍ۔ واشنگ مِشیٖن بَنن تۄہہِ ییٚتٮ۪تھ، فرج بَنن تۄہہِ ییٚتٮ۪تھ، واریاہ الیکٹرانکس چیٖز تہِ بَنن ییٚتہِ۔ یُس تۄہہِ آیٹم ضوٚرَتھ آسہِ سُہ آسہِ۔ آز چھِ اَسہِ تُہٕنٛدِ خٲطرٕ واریاہ اَصٕل پروڈکٹ اوٚنمُت۔ کیلوِنیٹر چھِ أنمٕژ اَسہِ 7 kg washing machine حظ۔ وٕچھ حظ، یَتھ چھِ 5 یِیٲرٕس وارنٹی دۄنوٕنی موٹرن، سپِن موٹرس تہِ تہٕ واشنگ موٹرس تہِ۔ دۄنوٕنی موٹرن چھِ 5 یِیر وارنٹی۔ ییٚلہِ کہِ زن باقٕے کمپنی چھِنہٕ دِوان، تِم چھِنہٕ دِوان اَسہِ دۄنوٕنی موٹرن چھِنہٕ دِوان وارنٹی کِہیٖنۍ نہٕ۔ یہِ چھِ 5 سٹار ریٹنگ، پاور کنزپشن واریاہ کم۔ پٔتمہِ لٹہِ دِژیو اَسہِ ویٖڈیو، 7.5 kg ٲس اَتھ اَمچی واشنگ مِشیٖن، سُہ گوٚو آوُٹ آف سٹاک حظ، سُہ مۄکلیو سٹاک۔ تۄہہِ دِتوٕ واریاہ زیادٕ پیار، شُکریہ تَمہِ خٲطرٕ۔ آز چھِ اَسہِ تُہٕنٛدِ خٲطرٕ اوٚنمُت 7 kg washing machine اَمے کمپنی ہٕنٛز، کیلوِنیٹر۔ یہِ چھِ واریاہ اَصٕل کمپنی۔ یَتھ حظ چھِ ہوم سٔروِس چھِ یَتھ فری۔ اگرے کانٛہہ تہِ پرابلم آسہِ، کانٛہہ تہِ اِشوٗ چھِ یَتھ واشنگ مِشیٖن یِوان حظ، اَتھ چھِ پٮ۪وان کال کَرٕنۍ حظ، اَتھ چھِ یِوان نفر یِوان، 2-7 گٲنٛٹن منٛز واتہِ نفر، سُہ کَرِ ییٚمیُک مسلہٕ حل، یہِ تہِ پرابلم آسہِ، سُہ کَرِ سُہ تٔتی حظ گرِ بِہتھٕے آرام سان حل حظ۔ یہِ چھِ تَتھ پرٛایسَس پٮ۪ٹھ أنمٕژ حظ، تۄہہِ آسِوٕ نہٕ سوٗنٛچمُتُے، سُہ پرٛایس دِمو أسۍ تۄہہِ، یُس پرٛایسَس، مطلب، یَتھ پرٛایسَس منٛز تۄہہِ اَکھ مِشیٖن أنِو، تَتھ پرٛایسَس منٛز دِمو تۄہہِ أسۍ یِم زٕ مِشیٖن۔ تُہۍ وٲتِو جلدی جلدی river sales old bus stand پُلواماہَس نِش۔ یہِ چھِ واریاہ اَصٕل مِشیٖن تہٕ واریاہ ٹرٛٮ۪نڈِنٛگ پٮ۪ٹھ مِشیٖن۔ یہِ چھَنہٕ، مطلب، یہِ چھِ واریاہ شارٹ، یہِ چھِنہٕ کُنے جایہِ بَنان۔ تُہۍ کٔرِو کٲم، کنٹیکٹ نمبر چھُ سٲنِس سکریٖنَس پٮ۪ٹھ چلان، تُہۍ کٔرِو اَسہِ سۭتۍ کنٹیکٹ تہٕ أسۍ تھاوو تُہٕنٛدِ خٲطرٕ، اگرے تُہۍ وَنان چھِو آرڈر آز، أسۍ ہٮ۪کو تۄہہِ گرٕ تہِ سوٗزِتھ یہِ، تُہۍ کٔرِو پیمٮ۪نٛٹ، أسۍ ہٮ۪کو تۄہہِ یہِ گرٕ تہِ سوٗزِتھ، یا آرڈر ہیٚکِو تُہۍ کٔرِتھ، تُہۍ ہیٚکِو اَسہِ فونَس پٮ۪ٹھ تہِ ڈِٹیل أمِس سٲرٕے، أسۍ ہٮ۪کو تۄہہِ سٲرٕے شِیر ڈِٹیل حظ کٔرِتھ۔ تہٕ سون کنٹیکٹ نمبر چھُ سکریٖنَس پٮ۪ٹھ چلان، اَتھ پٮ۪ٹھ کٔرِو جلدی جلدی کنٹیکٹ تہٕ پَنُن یہِ آرڈر تہٕ پَنُن آفر کٔرِو۔